نمبر ترے سُہ گوٚو شُبہاتن ہُنٛد فِتنہٕ، شک. یتھ چھِ اکثر چھِ دپان دپان شک چھِ بٮ۪مٲرۍ أکِس انسانس، چاہے سُہ علماءن متعلق آسہِ، دیٖنس متعلق آسہِ، مسٲیلن متعلق آسہِ. شُبہات کٔرِو پننہِ پانہٕ منٛز دوٗر. شُبہات چھِ تِمے کران پٲدٕ یِہنٛدٮ۪ن نیتن منٛز بِگاڑ آسان چھُ، یِہنٛدٮ۪ن نیتن منٛز فتوٗر آسان چھُ، تِم چھِ شُبہات کران پٲدٕ. نہ حظ فلٲنۍ مولوی صٲب چھُ سُہ حظ چھُ نٮ۪ماز پرناوان، تٔمِس پتہٕ یی یا نٮ۪ماز کِنہٕ نہ، شُبہات. نہ حظ بہٕ حظ چھُس نٮ۪ماز پران یِتھ پٲٹھۍ، ژٕ چھُکھ پران یِتھ پٲٹھۍ، ژےٚ یی یا کِنہٕ نہ، شُبہات. اور رسول اللہ صلی اللہ علیہ وسلم فرمو یہِ شُبہاتن منٛز پیوٚو سُہ پیوٚو حرامن، فقط وقع فی الحرام، سُہ چھُ حرامس منٛز پیوان. یہِ چھُ بوٚڑ بارٕ فِتنہٕ، اَمہِ فِتنہٕ نِش چھُ مُسلمانس بچُن. اور یِتھے پٲٹھۍ چھُ بیاکھ، سُہ گوٚو سوشل میڈیُک فِتنہٕ. مےٚ وَنیو بار بار ییٚمہِ چیٖزُک استعمال کٔرتو صحیح، ییٚمہِ چیٖزُک استعمال کٔرتو صحیح، یہِ بَنہِ سانہِ خٲطرٕ نعمت انشاء اللہ. یہِ میٖڈیا، یہِ سورُے چیٖز، یہِ چھُ سانہِ خٲطرٕ نعمت. یتھ علاقس منٛز تُہۍ وٕنکیٚنس جمعہ نٮ۪ماز پران چھُو، یِم تہِ چھِ وٕنکیٚنس یتھ کوششہِ منٛز محل تہٕ مشغوٗل کہِ أسۍ کرہاو سُہ میٖڈیا قٲیِم ییٚمہِ میٖڈیا سۭتۍ اُمتس، انسٲنیتس تحفظ میلہِ ہا، ییٚمہِ میٖڈیا سۭتۍ قومس ترقی میلہِ ہا، ییٚمہِ میٖڈیا سۭتۍ ایمانس منٛز ہُریر گژھِ ہا، سُہ میٖڈیا گژھِ ہا. نتہٕ چھُ میٖڈیا بوٚڑ بارٕ فِتنہٕ، یِمو فِتنو نِش چھُ مُسلمانس بچُن.